ترٛاوِ پَر ثواب خٲطرٕ لا الہ الا اللہ۔ ییٚلہِ ییٚمۍ تہِ پوٚر تہٕ ہُمۍ تہِ پوٚر، اَمہِ حدیث سۭتۍ گوٚو ییٚمِس تہِ ایمان تازٕ۔ ییٚمہِ نکاح پرن والیو، تُہۍ حظ چھِو تازٕ دم ایمان وٲلِس بچس تہٕ بچی پران۔ اَسہِ ما چھُ یِمن پتہٕ، اَسہِ گژھِ فِلما صاف، معٲفی دیٖزِ یِمن مٲلِس۔ یہِ چھُنہ اَمی جنتُک پیغام۔ بیٛاکھ کوٚر سُہ، سُہ گوٚو مہر۔ سُہ کیٛاہ گوٚو؟ مہر۔ مہر کوٚر مقرر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور کوہہِ اُحد اوس برابر سۄن مٔنٛگِس۔ مگر أمِس ووٚنُکھ، ہے کورِ مالہِ آیہِ نا تیوٗت أمِس لیکھکھ مہر، یہِ ہیٚکہِ نہٕ افورڈٕے کٔرِتھ۔ یہِ اوس دیٖندار لٔڑکہٕ، مٔجلِس سۭتۍ اوسُس لوے کھوے، دیٖندارَس تہِ اوسُس لوے کھوے۔ ترٛاوِ پَر ثواب خٲطرٕ لا الہ الا اللہ۔ ییٚلہِ ییٚمۍ تہِ پوٚر تہٕ ہُمۍ تہِ پوٚر، اَمہِ حدیث سۭتۍ گوٚو ییٚمِس تہِ ایمان تازٕ۔ ییٚمہِ نکاح پرن والیو، تُہۍ حظ چھِو تازٕ دم ایمان وٲلِس بچس تہٕ بچی پران۔ اَسہِ ما چھُ یِمن پتہٕ، اَسہِ گژھِ فِلما صاف، معٲفی دیٖزِ یِمن مٲلِس۔ یہِ چھُنہ اَمی جنتُک پیغام۔ بیٛاکھ کوٚر سُہ، سُہ گوٚو مہر۔ سُہ کیٛاہ گوٚو؟ مہر۔ مہر کوٚر مقرر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور کوہہِ اُحد اوس برابر سۄن مٔنٛگِس۔ مگر أمِس ووٚنُکھ، ہے کورِ مالہِ آیہِ نا تیوٗت أمِس لیکھکھ مہر، یہِ ہیٚکہِ نہٕ افورڈٕے کٔرِتھ۔ یہِ اوس دیٖندار لٔڑکہٕ، مٔجلِس سۭتۍ اوسُس لوے کھوے، دیٖندارَس تہِ اوسُس لوے کھوے۔